ییٚلہِ تہِ آزاد فضاہو منٛز یہِ مٔدٕر تہٕ میٖٹھ لَے چھِ کَنَن گژھان، فوراً چھِ تِم پوشہٕ وارِ تہٕ کۄنٛگ وارِ زٮ۪تَس پٮ۪وان، ییٚتہِ وٕنکیٚنَس پوش چھِ پھۄلان، مگر وۄزلہِ رَتہٕ سۭتۍ تہِ رٔنٛگمٕتۍ۔ ییٚتہِ کۄنٛگ واریو منٛز کۄنٛگ خۄشبوٗ یِنہٕ بجایہِ بارودٕچ منحوٗس بدبوٗ یِوان چھِ، ییٚتہِ نَیَن تہٕ وَنَن منٛز بے گۄناہَن ہٕنٛز لاشہِ پیٚمژٕ چھِ۔ یہِ لَے، یہِ دھُن، یہِ آواز تہٕ یِم بول چھِنہٕ سۄ ماے مٔشراونہٕ دِوان، یۄس پرٛٮ۪تھ کٲنٛسہِ کٲشرِس جِگرس منٛز جاے کٔرِتھ چھِ۔ یہِ مٔدٕر تہٕ میٖٹھ لَے چھِ کٔشیٖرِ ہٕنٛدِ تَمہِ ناگرادٕچ، یَتھ ویٚتھِ ہُنٛد آگُر چھِ وَنان۔ اسلام آباد ضلعہٕ، علاقے شاہ آباد ڈوٗر، یُس پننہِ کۄچھہِ منٛز چشمے ویری ناگ سٲمِتھ چھُ۔ ویری ناگس نکھے شاہ آباد ڈورِ پٮ۪ٹھ تقریباً 1 میٖل دوٗر چھُ اکھ خوٗبصوٗرت گام، ییٚتہِ سُہ وۄنماتھ تھنہٕ پیوٚو، ییٚمۍ سٕنٛدِ دِلہٕ منٛز یہِ آلو درٛاو، کریو منٛز جِگرس جاے، چھمنو ماے مشٲنی۔ یہِ گۄنماتھ اوس پننہِ وقتُک اکھ مشہوٗر شٲعر محموٗد گٲمی۔ محموٗد آبادُک پرٛون ناو کیٛاہ اوس، ییٚتہِ محموٗد گٲمی تھنہٕ پیوٚو؟ تہِ پرُژھ اَسہِ کٔشیٖرِ ہٕنٛدِس أکِس مشہوٗر شٲعر تہٕ ادیٖب جناب علی شیدا صٲبس۔ السلام علیکم جناب۔ اتھ ٲسۍ ٲڑ ؤدٕر ونان برونٛٹھ، ٲڑ ؤدٕر۔ یہِ اوس، بیسِکلی اوس اتہِ پیٖر بسان زیادٕ پہنتھ، تِمنٕے منٛز اوس محموٗد صٲب تہِ، یہِ تہِ اوس پیٖرٕ خاندان۔ بہٕ چھُس لۄکچارس مٲلِس سۭتۍ تہِ گوٚمُت اور واریاہ لٹہِ۔ تہٕ پتہٕ بدلووُکھ ہُتھ، محموٗد آباد کوٚرہس پتہٕ ناو۔ کٔشیٖرِ ہٕنٛدِس أمِس بہلہِ پایہِ وۄنماتس چھِ مشہوٗر مثنوی نگار ولی اللہ مٔتۍ یِتھ کٔنۍ لولُک نذرانہٕ سوٗزمُت۔ خصوٗصاً کٲشرٮ۪ن منٛز مردِ نٲمی۔ چھُ کیٛاہ کم ای زن محموٗد گٲمی۔ مےٚ کوٚرنم تٔمی سٮ۪ٹھاہ شہباد دِلشاد۔ سُہ اوسُے کٲشرِس منٛز مردِ وۄستاد۔ تٲریٖخ کبیٖر کِس یَتھ وننس پٮ۪ٹھ چھُنہٕ کٲنٛسہِ اختلاف کوٚرمُت زِ محموٗد گٲمی چھُ سنہٕ 1855 عیٖسوی منٛز رحمتِ حق گٲمٕتۍ۔ امہِ وقتہٕ چھِ تٔمۍ سٕنٛز وٲنٛس 90 ؤری ٲسمٕژ تہٕ یِتھ کٔنۍ چھُ تٔمۍ سُنٛد زٮ۪نہٕ ؤری سنہٕ 1765 عیٖسوی بنان۔ یہِ اوس سُہ دور ییٚلہِ کٔشیٖرِ منٛز فارسی زبٲنۍ سٮ۪ٹھاہ عروٗجس پٮ۪ٹھ چھِ وٲژمٕژ آسان۔ اوٚتام چھُ کٔشیٖرِ منٛز غنی تہٕ صرفی ہِوۍ قٲبلِ قدر فارسی گۄنماتھ ؤتھمٕتۍ آسان۔ فارسی لیکھن تہٕ بولُن چھُ امہِ وقتہٕ بجرٕچ نِشٲنی ٲسمٕژ، تِکیازِ یہِ ٲس امہِ وقتہٕ کٮ۪ن حُکمرانن ہٕنٛز زبان۔ أتھۍ ماحولس منٛز چھِ محموٗد گٲمی أکِس پٔرمٕتِس گرس منٛز تھنہٕ پٮ۪وان۔ شاہ آبادس منٛز چھِ علمی تہٕ ادبی شخصیتو علاوٕ واریاہ بٔڑۍ دانشور ؤتھمٕتۍ تہٕ امیُک اثر اوس محموٗد نِس دٮ۪ماغس پٮ۪ٹھ پیوٚن لٲزمی کتھا۔ محموٗد گٲمی روٗد گرِکِس ژاٹہٕ حالس منٛز فارسی تہٕ عربی تعلیٖم پران۔ شیخ سعدی، حافظ، نظامی تہٕ مولانا جامی سٕنٛدِ کلامُک کوٚرُکھ سٮ۪ٹھاہ سرٛوٚن مُطالعہٕ تہٕ أتھۍ دوران ہیٚتۍ تٔمۍ تہِ فارسی شعر ونٕنۍ۔ تہٕ تازٕ تحقیٖق مُطابِق چھُ محموٗد گٲمین تہِ مولانا جامی سٕنٛدٮ۪ن فارسی نعتن مُقابلہٕ نعت ؤنۍمٕتۍ۔ تمہِ پتہٕ لیکھِن کٲشرِس منٛز کینٛہہ نعت، سٮ۪ٹھاہ مقبوٗلیت یِمن میٖج۔ مہربان گژھ تہٕ بمن یا محمد، مہربان گژھ تہٕ بمن یا محمد، بہٕ وندے سر قدمن یا محمد۔ باقٲعدٕ کٲشِر شٲعری شروٗع کرنس مُتعلق چھِ مُختٔلِف راے۔ اکھ رٮ۪وایت چھِ یہِ تہِ دپان، ییٚلہِ تٔمِس ٹوٹھ نیٚچوٗ شاہ سُلطان جوان مرگ سپُد، تٔمۍ بنٲو پنٕنۍ شٲعری پننہِ امہِ دۄکھُک، امہِ کہِ اظہارُک ذٔریعہٕ۔ شاہ سُلطانو لگیو، شیٖریٖن دہانو لگیو۔ مگر کینٛہہ لُکھ چھِنہٕ اتھ کتھِ سۭتۍ اتفاق کران، تِکیازِ امہِ برونٛہہ چھُ محموٗد گٲمٮ۪ن نعت تُہُنٛد سٮ۪ٹھاہ مقبوٗل آسان گوٚمُت۔ بہرحال، یہِ کتھ چھِ پننہِ جایہِ اکھ حقیٖقت زِ تٕہنٛدِس کلامس منٛز چھِ نیٚچی سٕنٛدِ جوان مرگی ہُنٛد روگ ٹاکار پٲٹھۍ نوٚن۔ ودن ودن بدن گوٚلُم، آدن رووُم واے۔ ودن ودن بدن گوٚلُم، آدن رووُم واے۔ مدن وار ہے ترٛٲوِتھ ژوٚلُم، لدن چھُم مٹہِ نیاے۔ یس معشوق دکہٕ دِتھ ژلنے، تس تہِ نو زانٛہہ بلنے دٲدی۔ یس معشوق دکہٕ دِتھ ژلنے، تس تہِ نو زانٛہہ بلنے دٲدی۔ چھۄکہٕ لدسٕے نیامس ڈولنے، تس تہِ نو زانٛہہ بلنے دٲدی۔ دزِ کونہٕ شمع نارو، دزِ کونہٕ شمع نارو۔ بالہِ یارو یتمو، بالہِ یارو یتمو، دزِ کونہٕ شمع نارو۔ دزِ کونہٕ شمع نارو۔ رۄخسار چھُے پھۄلہٕ وُن گۄلابہٕ، سَتھ مۄکھے آو کمرے۔ رۄخسار چھُے پھۄلہٕ وُن گۄلابہٕ، سَتھ مۄکھے آو کمرے۔ بُتھِ پٮ۪ٹھ کوکُن کم نقابہٕ، بُتھِ پٮ۪ٹھ کوکُن کم نقابہٕ۔ مہتابہٕ لول بوتان، مہتابہٕ لول بوتان، بُتھِ پٮ۪ٹھ کوکُن کم نقابہٕ، بُتھِ پٮ۪ٹھ کوکُن کم نقابہٕ۔ مہتابہٕ لول بوتان، مہتابہٕ لول بوتان۔ چانہِ مگر محمود گٲمی چھُنہٕ صبرُک دامن پننیو اتھو منٛز تراوان۔ سُہ چھُ پننِس پانس پانے منناوان۔ دوٚپُے محمود ما روش، ژےٚ دیُتنَے صاحبن ہوش۔ دوٚپُے محمود ما روش، ژےٚ دیُتنَے صاحبن ہوش۔ جُدٲیی کر فراموش، ولو معشوق میانہِ۔ جُدٲیی کر فراموش، ولو معشوق میانہِ۔ مےٚ کوٚر نا چانہِ، چانہِ، ولو معشوق میانہِ۔ کتیو چھُکھ نُندٕ وانہِ، ولو معشوق میانہِ، ولو معشوق میانہِ، ولو معشوق میانہِ۔ محمود گٲمی ہُنٛد سورُے کلام چھُ کٲشِر پٲٹھۍ موجود۔ مثنوی شیریں خسرو، لٲل مجنون، یوسف زلیخا، شیخ ثنا، قصہ محمود غزنوی، ہارون رشید، پہل نامہٕ سپٕدۍ لُکن منٛز سٮ۪ٹھاہ مقبوٗل۔ محمود گٲمی سٕنٛز مثنوی یوسف زلیخا، تمیُک اکھ نسخہٕ اوس جرمن ترجمہ کار فریڈرک برکہارڈن 19مہِ صدی ہٕنٛدِس ٲخرس منٛز پانس سۭتۍ نیومُت۔ معروف کٲشُر ادیب تہٕ نقاد محمد یوسف ٹینگ سٕنٛدِ وننہٕ مُطٲبِق لیکھۍ تٔمۍ جرمنی ہٕنٛدِس تٲریٖخی رسالس منٛز اکھ مضموٗنن ہُنٛد اکھ سلسلہٕ، ییٚمیُک عنوان اوس محمود گامیز یوسف زلیخا۔ از یوسف۔ بار صاحب، تتھ کیُتھ آیو۔ حض یوسف ماجہِ ییٚلہِ زایو۔ بار صاحب، تتھ کیُتھ آیو۔ منٛز دُنیا کس ڈالن۔ منٛز دُنیا کس ڈالن۔ منٛز دُنیا کس ڈالن۔ پُتر دادِ تس دوسن۔ بوز حضرت یوسف ونان۔ پُتر دادِ تس دوسن۔ یوٚدوَے محمود گٲمین یوسف زلیخا تہٕ شیخ ثنا ہِش لازوال مثنوی کٲشرِس ادبس دِژٕ، مگر تٔمۍ سٕنٛدِ شٲعری ہُنٛد اصل کمال چھُ تٔمۍ سٕنٛدٮ۪ن وزنن کیو غزلن منٛز نوٚن نیران۔ تٔمۍ سٕنٛدۍ یِم بٲتھ چھِ حبہٕ خوتوٗنہِ ہٕنٛدِ مجٲزی عشقٕکۍ تہٕ لل دٮ۪د تہٕ شیخ نوٗر الدین ولی رحمتہ اللہ علیہن ہٕنٛدِ روحٲنیتُک اکھ مٲرۍ موٚنٛد سنگم۔ محمود گٲمی چھُ گۄڈٕنیُک کٲشُر شٲعر، ییٚمۍ زٲنِتھ مٲنِتھ یہِ کوٗشِش کٔرمٕژ چھِ زِ کٲشِر زبان گژھِ رنگہٕ رنگہٕ طریٖقو پاپرجا بنٕنۍ۔ محمودٕنۍ وژن تہٕ کینٛہہ نظمہٕ چھِ تٔمۍ سٕنٛز اصل شٲعری۔ بہٕ چھُس چون طلبدار، یار پیاریو۔ کران چھَس انتظار، کتیو یار پیاریو۔ بہٕ چھُس چون طلبدار، یار پیاریو۔ کران چھَس انتظار، کتیو یار پیاریو۔ بہٕ چھُس چونُے طلبدار، کتیو یار پیاریو۔ کران چھَس انتظار، کتیو یار پیاریو۔ کتیو یارو پیاریو، کتیو یار پیاریو۔ کران چھَس انتظار، کتیو یار پیاریو۔ سمسار برٛمبس گار، ژےٚ کیو خاص سودا چھُے۔ سمسار برٛمبس گار، ژےٚ کیو خاص سودا چھُے۔ سمسار برٛمبس گار، ژےٚ کیو خاص سودا چھُے۔ ژےٚ کیو یار سودا چھُے، ژےٚ کیو یار سودا چھُے۔ بہٕ چھُس چونُے خریدار، کتیو یار پیاریو۔ کران چھَس انتظار، کتیو یار پیاریو۔ او بہٕ چھُسے چون خریدار، کتیو یار پیاریو۔ کران چھَس انتظار، کتیو یار پیاریو۔ بہٕ چھُس چونُے طلبدار، کتیو یار پیاریو۔ محمود گٲمی نہِ شٲعری ہُنٛد مرکز تہٕ محور چھُ لول، تہٕ یِہوٚے لول چھُ تٔمِس نزدیٖک زندگی گُزارنُک طرز تہِ تہٕ زندگی ہُنٛد مقصد تہِ۔ یہِ چھُ سُہ لول یُس اِنسانس ازلہٕ پٮ۪ٹھَے رِشتن منٛز گنٛڈان چھُ آمُت۔ یِہوٚے لول چھُ تٔمِس زندگی ہٕنٛدٮ۪ن کرٛیچھنن منٛز میچھر بخشِتھ پننِس مدروارس ژھانٛڈان ژھانٛڈان یِم نالہٕ دیاوناوان۔ سۄنٛد مکھ سرحدن گوزل تھم بدن نارو، سۄنٛد مکھ سرحدن گوزل تھم بدن نارو، تن ووتُم مے ودن، نٲر مندے مدن۔ محموٗد گٲمی چھُ فِکرِ تہٕ عمل، یقیٖنِ محکم تہٕ ثٲبت قدمی کامیٲبی ہُنٛد راز زانان۔ سُہ چھُ فِکرِ ہٕنٛزِ رزِ لٔمِتھ ذِکر کران کران برٛونٛہہ پکان تہٕ یِموٕے تناوو سۭتۍ اراٹھ پھِروان۔ بر کوس کرٕ کیٛاہ یتھ اضطرابس، کر میلہِ زر آفتابس سۭتۍ۔ بر کوس کرٕ کیٛاہ یتھ اضطرابس، کر میلہِ زر آفتابس سۭتۍ۔ محموٗد گٲمین پرٛژھو بابس، رِنٛدٕ چھُکھ زِندٕ کتھ آبس سۭتۍ۔ محموٗد گٲمین پرٛژھو بابس، رِنٛدٕ چھُکھ زِندٕ کتھ آبس سۭتۍ۔ رِنٛدٕ چھُکھ یہِ زِندٕ کتھ آبس سۭتۍ۔ رِنٛدٕ چھُکھ زِندٕ کتھ آبس سۭتۍ۔ تمثیٖلِ آدم پرٛژھُم بابس، رِنٛدٕ چھُکھ زِندٕ کتھ آبس سۭتۍ۔ عبدالاحد آزادنہِ تحقیق مطابق، غزل تہٕ مثنوی پتہٕ چھُ محموٗدنہِ نعتیہ نظمہٕ قٲبلِ ذِکر۔ محموٗد گٲمین ترٲو خاص خاص موضوعن پٮ۪ٹھ مسلسل نظمہٕ لیکھنٕچ بُنیاد۔ یوٚدوَے زن تٕہنٛز بہتریٖن شٲعری وزنن منٛز چھِ، لیکن تٕہنٛزٕ نظمہٕ تہِ چھِ کٲشرِ ادبُک اکھ لازوال سرمایہِ۔ محموٗد گٲمی روٗد ٲخری دمس تام کٲشرِس زبانہِ ادبس پننہِ خوٗنہِ جگرٕ سۭتۍ سگ دِوان۔ یوٚدوَے زن تٔمِس دُنیہٕچہِ ناپٲیدٲری ہُنٛد دۄکھ اوس، مگر تٔمۍ تھوو مسلسل جدوجہد سۭتۍ پنُن دِل ڈنجہِ۔ کتھن میانٮ۪ن گژھ مانہِ ژٲرِتھ۔ مننٲوِتھ پنُن کن یار۔ کتھن میانٮ۪ن گژھ مانہِ ژٲرِتھ۔ مننٲوِتھ پنُن کن یار۔ محموٗد پوکھ تمنا تھٲوِتھ۔ یہِ چھُ دُنیا برٛمت بٲسۍ گار۔